چل۔ آداب، خبرٕ ویستار سان۔ کٔشیٖرِ منٛز آو بیٚیہِ واپس سُے ونٛدٕ، ییٚمیُک زن کٲشرٮ۪ن بڑٕ بے صبری سان انتظار نہٕ کینٛہہ، بلکہِ ہٲبتھ چھُ آسان۔ ونٛدٕ یُتھُے چھُ یہِ کٲشُر سنٛدٕ بنٛدٕ بِہِتھ شرمنٛدٕ گژھان، تِکیازِ ہفتس منٛز چھُ 6.5 دۄہن پاور درمنٛدٕ گژھان۔ کٔشیٖرِ منٛز آو نہٕ وُنہِ پوٗرٕ پٲٹھۍ ونٛدٕ کینٛہہ، مگر پاورُک یُتھ گژھ گوٚو شروٗع۔ بۄنہٕ گامہٕ کِس امہٕ لالہٕ سٕنٛدِ گرِ گٔے حالات تمہِ ساتہٕ تشویشناک، ییٚلہِ اچانک امہٕ لالنہِ خاندارنہِ زبان بندی گٔے۔ تفصیلاتو مُطٲبِق موٚنگ امہٕ لالنہِ خاندارنہِ امہٕ لالس پننٮ۪ن پھٔٹمٕتٮ۪ن وُٹھن متھنہٕ خٲطرٕ دوا ٹیوٗب، مگر أتھۍ دوران گوٚو حسبِ دستور، حسبِ رواج تہٕ بڑٕ بے شعوٗر آیس منٛز پاور تہٕ امہٕ لالن پِننوو انہِ گٔٹِس منٛز دوا ٹیوٗب بدلہٕ LP tube. And rest is history. مہراز لالس کوتاہ طمع، شمع ہٮ۪تھ چھُ اتھس کیتھ۔ سانہِ طرفہٕ چھُ یہِ بوٚڑ ڈیڈِکیٹ تِمن سارنٕے مہرازن کران، یِمن زن یِنہٕ وٲلِس پاور کٹوتی شیڈیوٗلس منٛز خانٛدر سپدِ۔ آل کشمیر بتہِ انہِ ہولڈر ایسوسیشنٕکۍ ترجمان لِنگ سٹے فیوزن چھُ پننِس أکِس بیانس منٛز لُکن پٮ۪ٹھ زور دِتھ ووٚنمُت زِ ژُرٕ لنجن ہُنٛد گژھِ نہٕ کرُن استعمال، سُہ پتہٕ گرٕ ٲسۍتن دفتر یا ماتامال۔ تہٕ وۄنۍ شمعس پٮ۪ٹھ کینٛہہ اشعار۔ شمع گاش ہائی، شمع گاش ہائی، وٕچھ ہولڈرن منٛز لاش ہائی۔ ییٚتہِ پولن ڈۄکیمٕتۍ کمبر ہائی، ییٚتہِ تارن وۄتھان تٮ۪مبر ہائی۔ درٛاو بجلی ٹرانسفارمرس ٹاس ہائی، شمع گاش ہائی، شمع گاش۔